السلام علیکم ورحمۃ اللہ وبرکاتہ۔ میانیو ٹاٹھیو بچو، چونکہ الف بے کیٛاہ سا گوٚو، مُلہٕ اچھر ونان چھِ اتھ کٲشِر پٲٹھۍ۔ یُس یہِ اچھر چھُ اَسہِ، یہِ چھُ الف، الف سے لے کر بیس تام ونان چھِ اتھ اچھر، مُلہٕ اچھر۔ یہِ اتھ چھِ اَسہِ آواز کرٕنۍ چینج۔ یہِ آواز کِتھ پٲٹھۍ گژھِ چینج؟ ییٚلہِ زبر، اتھ چھُ لاگُن اَسہِ الفس پٮ۪ٹھٕ کنہِ زبر، تمہِ سۭتۍ گژھِ امِچ آواز چینج۔ سُہ کِتھ پٲٹھۍ گژھِ چینج، سُہ کرٕ بہٕ تۄہہِ برونٛہہ کنہِ وضاحت، مگر خیال تھٲیزیو تُہۍ یوکُن گوٚبرو۔ یتھ، یہِ ہسا گوٚو گوٚبرو میانیو زبر۔ سمجھ چھُوا یِوان؟ یہِ گوٚو زبر۔ یتھ اچھرس، یتھ اچھرس پٮ۪ٹھٕ زبر لگان چھُ، یتھ اچھرس پٮ۪ٹھ زبر لگان چھُ، تتہِ چھُ اکھ خاص آواز نیران۔ تتہِ چھِ اکھ خاص آواز نیران۔ یتھ اچھرس پٮ۪ٹھ زبر لگان چھُ، تتہِ چھِ اکھ خاص آواز گوٚبرو نیران۔ مثلاً، الف زبر آ۔ گٔے کیٛاہ آواز گوٚبرو چینج؟ الف زبر آ، بے زبر با، فے زبر فا، بیترِ۔ بیترِ گوٚو، بیٚیہِ تہِ چھُ اتھ پرٛٮ۪تھ کُنہِ اچھرس پٮ۪ٹھ چھُ ییٚمہِ وقتہٕ زبر لگہِ، اتھ چھِ آواز گژھان گوٚبرو چینج۔ زبرِ ہٕنٛدۍ کینٛہہ استعمال بناوو أسۍ گوٚبرو۔ زبرِ ہٕنٛدۍ کینٛہہ، زبرِ ہٕنٛدۍ استعمال، مثلاً، نون زبر نہ، بے۔ کیٛاہ گوٚو گوٚبرو؟ اتھ ہا ونان نب۔ دال زبر the, چھ۔ اتھ ہا ونان گوٚبرو دچھ۔ نون زبر نہ، سین۔ تتھ ہا ونان گوٚبرو نس۔ دال زبر دا، گاف۔ اتھ چھِ ونان دِگ، دگ۔ ہے زبر ہا، شین۔ ہے زبر ہا، شین، اتھ چھِ ونان ہش۔ واو زبر وا، واو زبر وا، نون، گوٚو ون۔ ون ونان چھُ گوٚبرو جنگلس۔ رے زبر را، تھ، کیٛاہ سا گوٚو گوٚبرو؟ رٹھ۔ الف زبر آ، لام کیٛاہ سا گٔے گوٚبرو؟ ال۔ شین زبر سا، نون کیٛاہ سا گوٚو گوٚبرو؟ سن۔ گاف زبر گا، ژھ کیٛاہ سا گوٚو گوٚبرو؟ گژھ۔ بیترِ، یا گوٚو بیترِ چھُ أمِس، بیترِ مطلب کیٛاہ سا گوٚو گوٚبرو؟ اَتھ چھُ بیترِ کیٛاہ تھٲوٕنۍ سۭتۍ۔ یعنی ییٚمہِ وقتہٕ أسۍ آواز چھِ چینج کران، گٔے کہِ الفس آواز چینج، اوٚتام اوس یہِ الف، ییٚلہِ پٮ۪ٹھ زبر اَتھ لوٚگ، یہِ بنیٛاو الف زبر آ۔ یَتھ اچھرس پٮ۪ٹھ زبر لگان چھُ، تَتہِ چھِ اکھ خاص آواز نیران۔ مثلاً، الف زبر آ، بے زبر با، فے زبر فا، بیترِ، یعنی بیترِ گوٚو، بیترِ کیٛاہ تھٲوِو چھُ اَتھ سۭتۍ۔ زبر ہُنٛد استعمال ییٚمہِ وقتہٕ أسۍ کران چھِ، تَتہِ چھِ وَنان نوٗن زبر نہ، بے کیٛاہ سا گوٚو؟ نب۔ دال زبر دا، چھ گٔے دَچھ گوٚبرو، نوٗن زبر نہ، سیٖن گٔے نَس، ہے زبر ہا، شیٖن گٔے ہَش، واو زبر وا، نوٗن کیٛاہ سا گوٚو؟ وَن۔ رے زبر را، ٹھے گٔے رَٹھ، الف زبر آ، لام کیٛاہ سا گوٚو؟ اَل۔ یعنی گٔے آواز اَسہِ چینج۔ یہِ تھٲوزیو تُہۍ خاص خیال اَمیُک، تہٕ یہِ تھٲوزیو پننِس کاپی پٮ۪ٹھ لیکھِتھ، تَمہِ پتہٕ دیٖزیو خاص توجہ اوکُن، ییٚمہِ سۭتۍ نہٕ تۄہہِ زبر مٔشِتھ گژھیو۔ تہٕ تَمہِ لحاظہٕ کٔرۍزیو تُہۍ پوٗرٕ پٲٹھۍ محنت۔ وَنہٕ گرِ ٲسِو تُہۍ دربدر پھیران، مہربٲنی کٔرِتھ گوٚبرو یاد تھٲیزیو، صاف سُتھرٕ لیکھزیو، بیٚیہِ کٔرۍزیو تحقیٖق۔ باقٕے وسلام۔